سر صبح تۄہہِ سۭتۍ کیٛاہ گوٚو آز مطلب صُبحٲے ییٚمہِ ساتہٕ تُہۍ اورٕ اوٚو؟ أسۍ درٛاے گَرِ صُبحٲے تہٕ گٔے ٲسۍ بٮ۪نٛکَس پٮ۪ٹھ کٲم تہٕ ٲسۍ پونٛسہٕ چھُس کَڑٕنۍ تہٕ آے اورٕ پونٛسہٕ کٔڑِتھ واے واوُس واپَس تہٕ پَکان چھُس مین روڈَس اَتہِ ووتُس یِہِنٛدِ نِش حق صٲبَن نِش ووتُس اَچھا اَتہِ چھِ یِم واریاہ یِہِنٛدۍ یِم نَفری وَفری بابتھٕر وابتھٕر چھِ اَسہِ اَتہِ جُمعہ اوس یِم جایہِ ؤتھِتھ یِمو کوٚرُکھ مےٚ آلو دوٚپُکھ یوٗرۍ وال یِم چھِو تۄہہِ ہَمساے اَتنَس روزان آ یِم چھِ ہَمسایہِ روزان اَسہِ تہٕ ووٚنُکھ کوٚرُکھ مےٚ آلو دوٚپُکھ یوٗرۍ وال اَتہِ ووٚنُکھ أمۍ سٕنٛدۍ أمۍ بابتھٕر ووٚن مےٚ دوٚپُن کیٛاہ گِنٛدنہِ چھِ چھُوا گژھان مِثال أسۍ چھِ گژھان دوٚپُن کَر چھُ گژھان تٔمِس أسۍ چھِ گژھان پَتہٕ پیشنہٕ نِماز بَتہٕ وَتہٕ کھٮ۪تھ گژھان پَتہٕ چھِ گژھان گِنٛدنہِ أسۍ دوٚپمُت وَلہٕ بہٕ وَنہٕ یَتھ ہیٚرِ کِنۍ کَتھ نِش کیٛاہ کھولنَس حق سُمدہ پرٛٲنِس مکان نِش سکوٗلَس نِش تہٕ ووٚنُن یِتھ پٲٹھۍ دٔلیٖل دوٚپُن راتھ گٔے ووٹِنٛگ چھوڑُن تہٕ ژےٚ کَس کیٛاہ ترٛووُتھ ووٹ مےٚ کَس کیٛاہ ترٛووُتھ تۄہہِ کیٛاہ چھُو تَتھ سۭتۍ یہِ چھُ پَنُن پَنُن حق کَتھ ترٛاوو کیٛاہ ترٛاوو کانٛہہ ترٛایہِ نہٕ کینٛہہ تٔمِس تہِ کَرو نہٕ زور کینٛہہ ژےٚ کیٛاہ ترٛووُتھ نہٕ کینٛہہ کانٛہہ ترٛایہِ بیٚیہِ کٲنٛسہِ تٔمِس تہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ أتھی پٮ۪ٹھ وَنو ژےٚ کیٛاہ ترٛووُتھ نہٕ اَسہِ ووٹ مےٚ یہِ چھِ پَنٕنۍ مرضی مےٚ کَتھ ترٛوو کیٛاہ ترٛووُتھ تۄہہِ کِتھ پٲٹھۍ چھُو پَتہ مےٚ ترٛووُ نہٕ تۄہہِ ووٹ کینٛہہ دوٚپُکھ نہ ژےٚ چھُنہٕ اَسہِ کیٛاہ ترٛووُتھ ژےٚ ووٹ یَتھ ہَمساے ژٕ کیٛاہ ترٛووُتھ اَسہِ ووٹ ژٕ کَس ترٛووُتھ مےٚ چھِ پَنٕنۍ مرضی مےٚ کَس ترٛووُتھ کیٛاہ ترٛووُتھ تۄہہِ کیٛاہ چھُو تَتھ سۭتۍ تۄہہِ کِتھ پٲٹھۍ چھُو پَتہ تَمہِ پَتہٕ کیٛاہ گوٚو تۄہہِ سۭتۍ تَمہِ پَتہٕ ووت تہٕ لوٚگ یہِ فون کَرنہِ تٔمِس چھُ اَتہِ چھِ بیٛاکھ أمِس خال صٲبُن نیٚچوٗ بشار کوٚر یِم ٲسۍ واریاہ نَفری بِہِتھ یِم جایہِ بَنڈَس پٮ۪ٹھ ووٚنُن أمِس بشارَس کوٚرُن آلو دوٚپمَس کیٛاہ ژٕ کیٛاہ چھُکھ وَنان یہِ چھُ یِتھ پٲٹھۍ وَنان سُہ چھُ کَران فون تہٕ دوٚپمَس لایوُس ہُہ ووٚتھ تہٕ لویِن مےٚ اچھا مطلب تیٚلہِ چھُ یہِ گُنڈا راج آ گُنڈا راجَس بیٚیہِ کیٛاہ یہِ چھُ پَتہٕ لویِن مےٚ لویِکھ یِمو سَکھ مگر مےٚ روٗد نہٕ یہِ پَتہٕ پانَس اَتھِ کیٛاہ یِمَن واریاہَن سۭتۍ چھُ اوسمُت یہِ گوٚمُت کال مےٚ چھِنہٕ پَتہٕ اوس پَتہ اَسہِ برونٛہہ أمِس چھِ یِتھ پٲٹھۍ کَران اَتہِ بہٕ اوسُس نیران اَسہِ اوس بیٛاکھ نِک روڈ اَپٲری مطلب نوجوان نوجوان یِم چھِ بہٕ نیرٕ ہا اَپٲری تہٕ گژھو تَپٲری مےٚ کیٛاہ ضروٗری اوس اَپٲرۍ پانَس چوب رَٹٕنۍ یا بیٚیہِ کیٚنٛہہ مےٚ کَتھ اوس پَتہ یہِ گژھِ اَسہِ چھِ مِثال اَسہِ چھِ وَتھ یِہوٚے 24 گَنٹہٕ وَتھ چھِ اَپٲرۍ یہِ چھِ مین روڈ اَسہِ اَپٲرۍ گژھان چھِ اَسہِ مجبوٗر کَران مطلب پَتہٕ بیٚیہِ تہِ کانٛہہ وَتھ اِختیار کَرنہٕ خٲطرٕ برابر مجبوٗر چھِنہ کَران کیٛاہ چھِ کَران پَتہٕ لویِکھ یِمو یِم ٲسۍ واریاہ پَتہٕ روٗد نہٕ مےٚ ہٮ۪س ویس پانہٕ تہِ کیٛاہ کوٚرُکھ مےٚ کیٛاہ کَلَس تہِ چوٹ آمُت یِم جایہِ اچھا تۄہہِ کوٚروُ کانٛہہ کاروٲیی اَتھ آ اَسہِ ژوٚٹ آمُت ایف آی آر اَچھا پُلیٖس کیٛاہ کَران کَرَن کاروٲیی پانَے کیٛاہ چھِ کَرنہِ اگر گُنڈا راجی چَلہِ ییٚتہِ سٲنۍ کَتھ تہِ گژھِ برونٛہہ کُن واتٕنۍ کانٛہہ گژھِ بوزُن اَتھ تہِ یہِ کیٛاہ گژھان چھِ یہِ کیٛازِ چھِ گژھان یہِ کیٛاہ دٔلیٖل چھِ یہِ کیٛازِ گژھِ ظُلُم کیٛازِ گژھِ کٲنٛسہِ سۭتۍ یہِ چھِ پَنُن پَنٕنۍ مرضی یہِ زَن آسہِ میونٕے رِشتہٕ دار بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پَتہٕ أمِس ؤنِتھ مےٚ آسہِ یہِ پِتَر مِثال مِنِسٹَر اوس یا بیٚیہِ اوس کیٚنٛہہ بہٕ کِتھ پٲٹھۍ وَنہٕ ہا بیٚکِس بہٕ کِتھ پٲٹھۍ ہٮ۪کا ژےٚ ؤنِتھ یا بیٚیہِ کٲنٛسہِ ژٕ کیٛاہ ترٛاوکھ مےٚ ووٹ یہِ چھِ پَنٕنۍ مرضی کَتھ کیٛاہ گژھِ یِتھَے پٲٹھۍ چلو وۄنۍ کَتھ چھُ تۄہہِ اپیٖل کَران وۄنۍ چھِ أسۍ گورنَر صٲبَس اپیٖل کَران گورنَر صٲب اَتھ پٮ۪ٹھ گژھِ تھوڑا کیٚنٛہہ کاروٲیی گژھِ مےٚ ٲسۍ کیٚنٛہہ پونٛسہٕ تہِ ٲسۍ مےٚ چَندَس منٛز تہِ روٗد مےٚ پَتہٕ خیال کیٚنٛہہ تِم تہِ چھِ نِکاح کیٛاہ کوٚرکھا تِم تہِ چھَکھ نِمٕتۍ شاید کانٛہہ پونٛسہٕ تہِ مےٚ چھِنہٕ تٔمِس پانَس تہِ مےٚ چھِنہٕ تٔمِس پَنٕنِس پانَس پٮ۪ٹھ پَتہ کیٚنٛہہ مےٚ کۭتیٛاہ پونٛسہٕ کیٛاہ ٲسۍ چَندَس منٛز کوٗتاہ نیوٗکھ کیٛاہ کوٚرُکھ چلو اَدٕ ژٕ ٹھیٖک اچھا یُس نٔمۍ سٕنٛدِس بارَس منٛز کیٛاہ چھُ تُہۍ وَنان یُس شاہ فیصل مطلب بَنو پارٹی تٔمۍ دوٚپ مطلب یہِ چھُ